تۄہہِ سارنٕے پیرَنٹَن چھِ میٛانہِ طرفہٕ اَکٲے رِکویسٹ کہِ مہربٲنی کٔرِتھ ٲسِو یِمَن بَچَن کُن تُہۍ اَکہِ لَٹہِ ضروٗر نظر دِوان کہِ یِمو موبایِل فون روٚٹ تہٕ یِم اَتھ موبایِل فونَس کیٛاہ یوٗز چھِ کَران، کُس استعمال چھِ کَران، تہٕ سانہِ سوسایٹی منٛز کُس عزت چھُ اَسہِ تہِ روزان تہٕ یِمَن بَچَن سانٮ۪ن تہِ روزان۔ اَسَلامُ علیکُم دوستو، أزکہِ ویٖڈیووُک مقصد آسیو شاید تۄہہِ سَمٕجھ آمُت کہِ تُہۍ ٲسِو یہِ سٲری فیمَس سیلِبرٹی اَکھ زانان ییٚمہِ سُنٛد ناو ویز ڈار مارشَل آرٹ چھُ، یُس کہِ اَکھ پرٛوفیشنَل نَفر چھُ تہٕ یہِ چھُ سون فیس بُکَس پٮ۪ٹھ اَکثر سٹینٛٹ کَران۔ مگر أمۍ سٕنٛدٮ۪ن ویٖڈیووَن منٛز اگر أسۍ غور سان وٕچھو، ییٚلہِ تہِ أمۍ سُنٛد ویٖڈیو کانٛہہ تہِ سٹاٹ چھُ گژھان، گۄڈٕ چھِ زیادٕ تَر رِلے بَناوان، تِمَن چھُنہٕ کانٛہہ تہِ ڈِسکلیمَر برونٛہہ کَنہِ آسان کینٛہہ کہِ اَتھ سٹینٛٹ کَرنَس منٛز چھُ خطرٕ، یِتھۍ سٹینٛٹ گژھِ نہٕ گَرِ کَرٕنۍ کینٛہہ۔ پَتہٕ زَن ییٚلہِ أسۍ وٕچھان چھِ کہِ اکثر بیشتَر چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ یِم سٹینٛٹ گَرَس منٛز کَران، اگر تُہۍ وٕچھِو تُہۍ گۄڈنٮ۪تھ أمۍ سُنٛد پرٛوفیشنَل یہِ کَمہِ آیہِ چھُ پَنُن سٹینٛٹ کَران تہٕ بَڑٕ اَصٕل سٹینٛٹ چھُ یہِ کَران، یہِ چھُ پَنٕنۍ اَتھ منٛز ہاوان میٛٲنۍ آرٹ کیٛاہ چھِ تہٕ بہٕ کیٛاہ کیٛاہ ہٮ۪کہٕ کٔرِتھ، کہِ مےٚ چھُنہٕ لَگان کِہیٖنۍ، بہٕ چھُس ہُہ سٹینٛٹ کَران، بہٕ چھُس یہِ سٹینٛٹ کَران، اور تام چھُ ٹھیٖک۔ مگر اَمہِ پَتہٕ چھُ کَران یہِ چَلینٛج باقایتَن کہِ تُہۍ کٔرِو سا یہِ سٹینٛٹ، یُس مےٚ باسان چھُ بِلکُل غلط چھِ، أمِس پَزِ نہٕ باقایتَن چَلینٛج کَرُن کینٛہہ کہِ تُہۍ تہِ کٔرِو یِم سٹینٛٹ پٔرفارم۔ یہِ چھُ بَڑاو دِوان لۄکٹٮ۪ن بَچَن کہِ تُہۍ تہِ کٔرِو یِم سٹینٛٹ گَرِ پٔرفارم، ییٚمہِ کہِ وجہ سۭتۍ واریاہَن بَچَن چھُ خطرٕ تہِ آسان یہِ سٹینٛٹ کَرنَس منٛز۔ اگر أسۍ نظر ترٛاوو یِمَن بَچَن کُن، یِم بَچہِ چھِ گَرِ بِہِتھ پَلَو کٔڑِتھ بِلکُل أکِس کَمرَس اَندَر یِم سٲری سٹینٛٹ پٔرفارم کَران، أڑۍ چھِ پانَس چوب دِوان، أڑۍ چھِ پانَس کانٛگٕر لگاوان، أڑۍ چھِ بقایات چیٖز کَران۔ مےٚ چھُنہٕ تَران گۄڈٕ اَکھ چیٖز سَمٕجھ کہِ ییٚلہِ تہِ یِم سٹینٛٹ پٔرفارم چھِ کَران، یِمَن چھُنہ گَرَس منٛز کانٛہہ آسان یُس وۄنۍ وٕچھان چھُ آسان کہِ یِم کۄس ایٚکٹِوِٹی چھِ گَرِ کَمرَس اَندَر کَران۔ پَتہٕ ییٚلہِ یِم اَپلوڈ چھِ ویٖڈیو کَران، یِہِنٛدۍ رِشتہٕ دار، یِہِنٛدۍ گَرِکۍ فیملی مٮ۪مبَر، تِم چھِنہٕ وٕچھان کہِ سٲنۍ بَچہِ کۄس حرکَت چھِ کَران۔ اَمہِ کھۄتہٕ بہتر چھِ مےٚ تِمَے بَچہِ باسان یِم گیم چھِ گِنٛدان، حالانٛکہِ سۄ تہِ چھَنہٕ صحتَس خٲطرٕ ٹھیٖک کینٛہہ تہٕ گیم گژھِ نہٕ ایٚکٕسٹرٛا گِنٛدٕنۍ کینٛہہ، کُنہِ لِمٹَس تانۍ چھِ گیم تہِ آسان گِنٛدٕنۍ، مگر یِہِنٛدِ کھۄتہٕ چھِ ہَتھ گۄن بہتر تِمَے بَچہِ یِم گَرِ بِہِتھ گیمہٕ چھِ گِنٛدان۔ وۄنۍ چھَم تۄہہِ سارنٕے پیرَنٹَن میٛانہِ طرفہٕ رِکویسٹ اَکھ کہِ نوٚو ؤری تہِ ژاو، وۄنۍ کٔرۍ تو ایٹ لیٖسٹ پَنٕنٮ۪ن بَچَن کُن فوکَس۔ اَکہِ لَٹہِ ٲسۍ تو وٕچھان کہِ یِم کیٛاہ چیٖز چھِ آسان کَران، یِمَے موبایِل فون روٚٹ تہٕ اَتھ کیٛاہ یوٗزا چھِ یِم ہٮ۪وان، چھُ تُلان موبایِل تہٕ دِوان چھِ یِمو موبایِل، پَتہٕ چھُنہٕ تُہۍ وٕچھان کینٛہہ کہِ اَتھ موبایلَس پٮ۪ٹھ کٲم ٲخٕر کَرانَے تہٕ کَران کیٛاہ چھِ یِم۔ تُہۍ چھُو آسان پَنٕنٮ۪ن کَمرَن منٛز الگ تہٕ یِم چھِ آسان باقاعدٕ کَمرَن منٛز بٔڑۍ بٔڑۍ سٹینٛٹ اَنجام دِوان، یِم سٹینٛٹ واریاہ خطرناک چھِ یِہِنٛدِ خٲطرٕ تہٕ باقٕے سوسایٹی خٲطرٕ، تِکیٛازِ ییٚلہِ اَکھ بَچہِ چھُ سٹینٛٹ کَران تَمہِ سۭتۍ چھِ بَڑاو مِلان بیٚکِس بَچَس تہٕ بیٛاکھ بَچہِ تہِ چھُ کَران، اَمہِ سۭتۍ چھِ اَکھ سوسایٹی خراب گژھان، سوسایٹی ہُنٛد ذِمہٕ دار چھُ بِلکُل تُہی مول موج یُس نہٕ یِمَن بَچَن رُکاوان چھِ وقتَس پٮ۪ٹھ کِہیٖنۍ۔